ناو جناب علی شوکت احمد پرے روزان لاوی پورہ بستی ہند بٹ مالی کانسٹیچونسی ستن سیوان تو سری نگر پہ بٹ مالی پہ آٹھ کلو میٹر یہ روڈ اخ کلو میٹر تقریباً اخ کلو میٹر لاوی پورہ ٹو مجھ گنڈ خستہ حال روڈ پتمو دہ وریو پہ تو جناب علی تہندے وسادت کور اہس پتم لٹ تہ ہر وز کران پتم لٹ تہ ستپال صاحب گورنر تمس تہ کر اس ریکویسٹ تو مگر کھا گورا گو نو گورنر صاحب اہس آمت امس تہ سوز اہس ام برو تہ ریکویسٹ آز تہ کران جناب علی ریکویسٹ ہے اہس حس اخ کلو میٹر روڈ اہس حس بوزمت تہو کام کران تہو کام کران مگر جناب علی سنس یت روڈس دی تو توجہ مگر توجہ دن کی دہ وریو پہ جناب علی رود پیوان سانین مصروعاتن سانین ماجن بیین گھر بنان نیرن کہین تو تم دپان نہ حض اتہ پھٹو دوبس ات کم وتہ نیرو حس جناب علی یہ وت جناب علی لاوی پورہ ٹو مجھ گنڈ اخ کلو میٹر مہربانی تو مہربانی کرتھ ریکویسٹ کران کم سے کم کرتو یہ اخ کلو میٹر کرتو کم یت کرتو مرمت کی جناب علی یہ لاوی پورہ ٹو نیشنل ہائی وے ٹو مجھ گنڈ گاندربل روڈس ستن یہ گسان یت حس کنیکٹ یپر یہ عام رفت یہ باقی عام رفت تہ یت کنیکٹ بیاکھ روڈ گسان حس سورا انسچوٹ یہ سہل طریقہ باقی عوامس تہ یہ سا یہ باقی ڈسٹرک اہس یور تم ڈسٹرکن اہس گسان جناب علی سہل طریقہ یہ سہل آسان یپر پکن مگر آز چھکن بچارن گسان کہ پیشنٹ آسان گاڑی مز تم حس واپس کھسان دپان ہے اس بت کن عوام اس دپان یپر شارٹ کٹ مگر یہ گھس اہس لانگ کیاز کہ یت خستہ حال روڈ اس کران ریکویسٹ امس گورنر صاحب باقی حکامن اس ریکویسٹ کران ہے یت روڈس دی تو کم سے کم توجہ اس نس کھانا توجہ یت دان جناب علی تہندے وسادت واتن یہ خبر تمہ تامت تو جناب علی اس